توتہِ کیٚنٛہہ روٗدٕے ووٗدٕے پیٚیا یَتھ گژھِ توتہِ فرق. خۄدایَس صٲبَس کیٛاہ کَرو وۄنۍ اَتھ چھُ واریاہ حظ یَتھ چھُ گوٚمُت واریاہ فُٹمور لگ بگ اَکھ زٕ فُٹہٕ موٹر گوٚمُت تُلکَتھ کیٛازِ یہِ چھُ سٲلِم دٔریاوٕے گوٚمُت بنٛد پٮ۪ٹھ چھُ ژھۄٹھ وۄٹھ آسان آبَس منٛز چھُنہٕ صفٲیی گژھان پوٗرٕ کیٚنٛہہ وۄتھان نۄقصان تُلکَتھ اَہن حظ اَتھ کیٛاہ کَرو یہِ چھُ دِودورٕے چھا کِنہٕ ہٹ چھِ دِودورٕے کیٛاہ چھُ وۄنۍ خۄدایَس چھِ کاکھ روٗد ووٗد کیٚنٛہہ پیٚیا کَرِ ہا تہٕ یَتھ گژھِ ہا فرق ہِش کیٛازِ یَتھ چھِ موسم تہِ وۄنۍ پَنُن ٹایم چھُس اَتھ کیٛاہ کَرو ٹایمَس کیٛاہ کَرو وۄنۍ توتہِ گوٚژھ پیوٚن وۄنۍ خۄدایَس سٕنٛدِ اَگرَے تٔمِس منٛگو خۄدایَس کیٚنٛہہ تہٕ دِ سوزِس پٮ۪ٹھ رامتُک بارام تہٕ گژھٮ۪س فرق. باقٕے چھِ مَسلہٕ کِہیٖنۍ. باقٕے گوٚژھ یَتھ یہِ دٔریاوَس گوٚژھ صفٲیی گژھٕنۍ اَسہِ ڈرٛینِنٛگ وینِنٛگ چھےٚ ترٛایَکھ سارے آز یہِ پھۄکہٕ گان یِوان اَسہِ پیٚیہِ بَچہِ وَچہِ پیٚیہِ بٮ۪مار. سردی حظ چھِ یَتھ پیوٚو نہٕ حضرت کِہیٖنۍ. اگر پیٚیہِ ہا یَتھ کیٚنٛہہ تہٕ تیٚلہِ پھٕٹے یہِ سردی وردی. پٮ۪ٹھ چھِ تُلکَتُر حظ لوٚگ, شِکارٮ۪ن تہِ واتان نۄقصان, ڈَل سورُے لٔگِتھ, اَسہِ چھِ یِمَن پٮ۪وان سامنہٕ کَرُن, یِمَن ٹوٗرِسٹَن تہِ پٮ۪وان, یِمَن تہِ گژھان مُشکِل. بیٚیہِ چھِ حضرت بیٛاکھ کَتھ حظ, یہِ چھِ حظ گژھان وَنَس راتھ کیُتھ, ییٚلہِ نوٚن اوس راتَس اوٚبُر چھُنہٕ کِہیٖنۍ, گۄڈٕ اوس وَنَل آسان, تَمہِ سۭتۍ پیوٚو سٮ۪ٹھاہ مُشکِل اَسہِ. اَمہِ کِنٮ۪تھ زَن یہِ لَگان چھُ یہِ ڈَل, تۭر تہِ چھِ خطرناک, أسۍ چھِ مجبوٗر حظ یہِ مٔزوٗر دۄہ کَرنہٕ خٲطرٕ. بیٚیہِ چھِ حضرت بیٛاکھ کَتھ حظ, دِس اِز اِمپاٹَنٛٹ کوسچَن, وی وانٹ ٹُو کٕلیٖن دِس لیک, نو بڈی کین کٕلیٖن دِس لیک, نو گورمٮ۪نٛٹ اٮ۪مپٕلایِز کَمِنٛگ, نو کٕلیٖن دِس لیک, وی وانٹ ٹُو کٕلیٖن دِس لیک, دے آر آ تھِک پیٖپٕل, وی ہیو ٹُو گو فِنِش دِس بوٹ آن دِس واٹَر, نو بڈی کین کٕلیٖن دِس, نو بڈی کین کٕلیٖن ہِیَر, اینٛڈ یوٗ لُک.